शेर आठ बेवन बस ए ये क्या भाया बस कमाई की मेरी खाद काश करी चाहिए ना करीन काश करी ना नादी निशम त्रावी मेचंस पर खाई शम करने मत इसके पेड़ ये सी खाद बाकर आए से तेजी खाद त्राव ज़मीनस हाँ काशकार भाई पन्नी मेचंस टेस्ट अन्ना पन्नी जिलस मंस नजदीकी सॉइल टेस्टिंग लेबोरेटरी मंस करने वित तो मुकवी आंसरन नमी तो कुलियन हंस तरह की विचित रलाव जरूरत मुताबिक मुकवी आंसर तो आ यिन सल्फर जिंक तो बोरन ही मुकवी आंसर नजरअंदाज गसन खाद तो आर्गेनिक खाद मुनासिब तरीकस में इस्तेमाल करने से बनायु जमीन जरखेज पैदावरियत बढ़ायु लागत करियो कम तो मलल विदेशी जर मुबादल बचावन समझ करियो मदद तो आ तिमन खादन दियो तरजी यम कम रफ्तार नाइट्रोजन फरहम करान छ मिसाले यूरिया या नीम रलाय से तो करियो वतरन पेट यूरियो छिड़काव ए वाह जुक बेशक समझदार बनियो मत मजीद जानकारी खतर करियो डिस्ट्रिक्ट एग्रीकल्चर अफसरस या किसान कॉल सेंटर से रब्त कायम موزز ناظرین السلام علیکم کرشی درشن یعنی زرعی منظرنام ہیتھ چھ تہس خدمت مز حاضر دوستو تہ پتہ کہ قدرتن چھیر اک معتدل تو موافق آب و ہوا عطا کورمت یت مز وچان کہ مختلف فصل یہ آسانی سان وبدت ہکان تو ہمو فصلو پیٹھ چھ بڈس اکس آبادی روزگار حاصل سپدان کی پوش قسم تیتہ آسانی سان وبدت ہکان خاص کر اگر خوشک علاقن مز کت کرو اتھ تم پوش قسم وبدت ہکان یم زن سانہ خطر واریہ نفع بخش ثابت سپدان یمن پوشن مز اک پوش یت زن سن فلار ونان کشر پہ ات ونان گلی آفتاب امی پوشک اس بیول استعمال کران تو ات بیلس اس تیل کڑان یہ تیل واریہ قیمتی ات واریہ روپیہ دہ یوان بازرس مز اس گلی آفتابس متعلق اک قسم سیگمنٹ تیار کورمت ولیو پروگرام کس ابتداس مز وچو یہ سیگمنٹ کشیرے اگر پوش باغس سے تعبیر دمو غلط گسی نکے یہ چھ قسم وار پوش پھلان تو یہ تک منظر رنگ برنگی بناوان یہ مختلف پوش یہ رت کالس دوران نظر چھ گسان تمن مز چھ گلاب ڈلیا بینزی گلیڈولس زینیا بہتری بیاکھ اک پوش اس اسہ یہ کم گاسن نظر گسان چھ سن فلاور یا گلاب گلی آفتاب پوش یہ لک گرن مز باغن ہن خوبصورتی بڑھاؤن خاطر استعمال کران مگر یہ پوش تجارتی بنیادن پر وپداؤنس کن چھ ونی خاص سوچن سرن آمت پنجاب ہریانہ گجرات کرناٹکا تو تامل ناڈو ہیوین علاقن مز تجارتی بنیادن پہ گلی آفتاب پوش کاشت کر لک پن اوسک کماوان اتھ قدم قدم گلی آفتاب پوشن ہند کھہ نظر گسان یت ساس بد پوش اک خوبصورت منظر پیش کران یت پوشس امی موجب گلی آفتاب ونان تاز یہ آفتاب کس گردشس ست پن رخ بدلان گلی آفتاب دانہ مکائی بیتر پہ ورس مز صرف اکی لٹہ فصل دیوان یہ پوش یا تہ بیل کس صورت مز استعمال کر یا تیل کڑت کی لک امیک بیول بطور گوجہ پلاوس بیتر مز استعمال کران مگر عام پہ ات بیلس تیل کڑنے تو پتہ سبزی بیتر رنس مز استعمال کر گلی آفتاب پوش کس بیلس یا تیلس مز اینٹی آکسیڈنٹس یم تلس خطر مفید تو بیے وٹامن ای منرلز پروٹینز میگنیشیم ہی معدنیات یمن ہند استعمال ڈائبٹیز بلڈ پریشر تو کولسٹرال ڈنج تھونس مز مدد دیوان گلی آفتاب بیول اپریل مئی رتن مز نرم تیار کرمچ زمین مز اکہ پیٹھ ڈوڑ فٹ زمین تل لونن مز رونا یوان اگر کن جائے بیول گنڈر سان رونا آس آمت تیل گھ یہ تنراؤن یون یت ات جان پہ ٹشو نما گھ ام پت ات ثور دن یت یہ بیول زمین تل غب گھ پت ات پیٹھ آب چھڑکاؤ یوان کرن تاکہ بیول پھٹنچ عمل گھ شروع وون بروہ گھ یہ بیول ثوہن گھنٹن آبس مز وزن یون یت بیول پھٹنچ عمل تیزی سان مکمل گھ اگر موسم سازگار روز تیل ات بیلس اٹھ پہ بہ دہ پھٹنس لگان تو اکہ ہتہ پہ اکھ ہت وہن دہن مز یہ پور پا تیار گھان اکس ہیکٹیئر زمینس مز ہو پانچو پہ شے کلو تام گلی آفتاب بیول روت تو ات ہکہ اٹھ پہ نو کوئنٹل فصل نیرت گلی آفتاب فصل اکتوبر نومبر رتس مز پور پا لونن خاطر تیار گھان گلی آفتاب پوش بہی پہ شرح آنچہ تام کل پہ ژٹنے تو باقی حصہ گاسہ رنگ استعمال کر
یہ لو کاسٹ فضل یت پہ کم خرچہ سن بے روزگار نوجوان ہیکن متعلقہ محکم کن ماہرن ست مشورہ کرت تجارتی بنیادن پہ گلیابتا پوش روت تو وپدوت تو پانس ست ست باقین تی روزگار فراہم کرت ناظرین تہ پتہ کہ چاروین ہند شعبہ تھی ونکس یہ ترقی ہز وتہ پہ گامزن تہ پتہ کہ محکمہ اینمل ہسبنڈری کوشش کران پروگرام چلان تاکہ اس چاروین ہند معیار یہ بن مزید بہتر یہ محکمہ ونکس ویکسینیشنچ تو ٹیگنگ ہز اخ مہم چلان پور یتھ مز مختلف ضلع من تاکہ چاروی رچن ول سپدن مستفید یہند اخ پیغام اس نش ولی وچو پروگرام کس حصس من یہ پیغام راشٹریہ گوکل مشن کے تحت قومی سطح کا مصنوعی تخم ریزی پروگرام جس کے تحت 15 ستمبر 2019 سے 31 مئی 2020 تک 215,664 گایوں کی تخم ریزی کی گئی ہے مشن کی بدولت نئی نسل کے 1,00,000 سے زائد بچڑے پیدا ہونے کی امید ہے لائف اسٹاک بورڈ نے ایک بار پھر مصنوعی تخم ریزی پروگرام اس سال 1 اگست سے شروع کیا ہے اپنے مال اور آمدنی دونوں میں اضافے کے لیے نزدیک ویٹنری سینٹر سے رابطہ قائم کیجیے اور اس اسکیم کا مفت فائدہ اٹھائیے مزید جانکاری کے لیے ضلع کے چیف اینیمل ہسبینڈری آفیسر یا اے بی ایس آفیسر سے رابطہ قائم کیجیے جاری کردہ لائف اسٹاک ڈیولپمنٹ بورڈ کشمیر ناظرین تہ پتہ کہ من زراعت شعبہ ونکس ترقی ہز وتہ پہ گامزن اکہ طرف وچان کہ یم زن سن زمیندار یہ تم محنت مشقت کرت سائنسی مشورن پہ عمل کران تو مختلف فصل وپداوان تو یمن ہند بھرپور پیداوار حاصل کرت روزگار کماوان مگر دمہ طرف وچان کہ محکمہ زراعت تہ ونکس کوشش کران مختلف ضلع من مختلف علاقن من کہ زن یہ زمیندار امس گھس رہنمائی سپدن امس گھس رہبری سپدن تو زن ام سن معیار زندگی یہ گھس مزید بہتر بناون یہ محکمہ یہ سکیم تو پروگرام چلاوان زمیندار سن بہبودی خاطر لولابس من کیا کام کار محکمہ کران ات بارس من مزید جانکاری دیوان جاوید احمد وانی صاحب یم زن ایگریکلچر ایکسٹینشن آفیسر لولابس من سی کت کران جی ایم گونی ولی وچو ہم کیا خیال باوت پان ون کران پانی تیرے چشموں کا تڑپتا ہوا سیماب مرغان سحر تیرے فضاؤں میں ہے بیتاب اے وادی لولاب اے وادی لولاب بے شک چھ یہ لولاب سٹھی خوبصورت ترین یتک زر زرات چھ خوبصورت اس اگر کلین ہز کت کرو یا یم سر سبز تو شاداب ونچ کت کرو سٹھی خوبصورت ترین یہ سبزارچ اگر کت کرو سٹھی خوبصورت دوستو یہ خوبصورت ترین اس علاقہ یت یتس ونکس ونان چنڈی گام ونان یہ لولابس من تو یتک ہیڈ کور سوگام تھی وچان دچھن تو کھوور میں پت کن تھی وچان سر سبز تو شاداب کلش تو سبزارے سبزار درنٹ گسان چوپر چنانچہ اگر اس محکمہ ایگریکلچرچ کت کرو محکمہ ایگریکلچر کیا چھ کران چنڈی گامس خاص کر یت سوگامس اندر کم کم ایکٹیویٹی چھ یت سپدان تو مے سچ ونکس ایگریکلچر آفیسر جناب جاوید احمد وانی صاحب تو یم اس ونن زی کم کم ایکٹیویٹی چھ یت سپدان تو بی ونن زی زر زمین زن سون زری زمین چھ کوتہ زری زمین چھ یت لولابس اندر یت مز کاشت کرنے چھ مختلف زن فصلات چھ اس یت تو تمہ حوالہ تہ کرن کت جاوید صاحب السلام علیکم جاوید صاحب اگر اسم لولابچ کت کرو سٹھی خوبصورت علاقہ چھ یہ خوبصورت وادی چھ یہ تو زر زرات چھ یہ خوبصورت تو یہ زمین تہ سٹھی زرخیز اس ونتو اس زن تہ زرعی شعبہ چھ سون کوتا زمین چھ یت مز زرعی کاشت یت مز کران مختلف فصلات ہز کاشت کران ہنہ ونتو سانے ناظرین یوتان یہ لولاب وادی ہند تعلق چھ امک اس ہیڈ کواٹر چھ دیٹس سوگام یہ کپوار پہ 18 کلومیٹر دور تو اگر شہر سری نگر کت کرو تو کوتہ سری نگر پہ یہ قریب 1 ہتھ 10 کلومیٹر سری نگر پہ ہیڈ کواٹر سوگام اس دورس تو یوتھان ونو زرعی ایکٹیویٹی ہن اگر تعلق ہے تو 18,000 ہیکٹیئر یتھ مز زرعی زمین وادی لولابس مز قابل کاشت قابل کاشت کلٹیویبل لینڈ یت مز مختلف فصلات ہز کاشت کران یت مز دانے مکئی سبزی دال الو تو بیس باقی مطلب ہارٹی کلچر سیکٹرس مز کل مطلب ڈون کل باقی فروٹ ژونٹ کل یا باقی فروٹ پلانٹس تو بہ ون پنہ ایگریکلچر سیکٹر کے حوالہ لولاب وادی اس یہ دن یہ ونو یہ دن پرتن مز ڈوائڈ کرت اخ گو پوتنا ایریا یت ورنو یپر کھرہاما ورنو واورا مودام پور پیوان چھ بیئی گو برہنا ایریا یت مز اس یوان چھ لال پورا یوان چھ سوگام یوان چھ چنڈی گام یوان چھ دیور یوان چھ دار پورا یوان چھ
تو یوتانۍ یِم وادی ہِنٛدۍ زرعی یُس شعبُک تعلق چھُ ییٚتہِ یُس زٔمیٖن چھُ یہِ چھُ واریاہ زرخیز زٔمیٖن چھُ یہِ مطلب دانہِ ییٚتہِ چھُ اَصٕل دانِچ کاشت گژھان دانِچ فصل چھِ اَصٕل وۄپدان ییٚتہِ سبزِیاتَن تہِ اَصٕل کاشت گژھان تہٕ محکمہ زِراعتُک یوٚتانۍ تعلُق سٲنۍ یُس سون مینڈیٹ چھُ مطلب أسۍ چھِ وقتہٕ وقتہٕ وٕچھ اَسہِ ہاے کالٹی سیٖڈٕس یِم آسان چھِ اَسہِ مطلب یِہُس کَرے اَسہِ مطلب 2020 منٛز کَرے اَسہِ اِنٹروڈَکشَن نَیہِ زٕ ویرایٹی زٕ لاینٕز یِم آسہٕ اَسہِ SR3 SR4 یِمٕکۍ اَسہِ واریاہ بہتریٖن رِزَلٹٕس آیہِ اَسہِ مطلب یَتھ یِم ییٖلڈ اَسہِ کَم اَز کَم نِیَر اٮ۪باوُٹ دۄگنہٕ چھِ یِم ٹرٛیڈِشنَل ویرایٹیٖز اَسہِ مطلب چاینا 10/10 چھِ یا K448 چھُ تہٕ لُکھ یِم چھِ ییٚتِکۍ مطلب لُکھ واریاہ خاص کَر زٔمیٖندار زٔمیٖندار لُکھ چھِ واریاہ نفیٖس لُکھ چھِ واریاہ ترقی پَسنٛد زٔمیٖندار چھِ واریاہ اَصٕل محنتی کاشتکار چھِ مگر گونی صٲب بہٕ کَرٕ اَکھ عرض ییٚتٮ۪تھ ییٚتہِ چھُ اَسہِ یُس معاملہٕ چھُ اَسہِ خاص کَر آپوزِشن کہِ ییٚتہِ چھُ یُس اِرِگیشَن سِسٹَم چھُ ییٚتہِ ییٚتہِ چھُ خٲلی سۄگامی صٲبنہِ پنٛنہِ وقتہٕ یِم سُہ پونٛڈٕس وغیرہ بَنٲومٕتۍ ٲسۍمٕتۍ چھِ نالہٕ چھُنہٕ ییٚتہِ کِہیٖنۍ حظ بٕزاتہِ کھۄتہٕ چھُ نالہٕ ییٚتہِ چھُ نالہٕ زٕ نالہٕ چھِ ییٚتہِ آسان وَرنو نال چھُ نیران وَرنو پٮ۪ٹھ سُہ چھُ کَران یہِ حظ یہِ وَسان سُہ چھُ جویِن کَران کھوٚمریالَس نِش واتان سُہ کَران چھُ جویِن کَلالوٗس نالَس نِش پَتہٕ سُے جویِن کَران بٕتھِ بَنان سُہ لولاب نالہٕ یُس کۄپوور وَسان چھُ یُس تۄہہِ وٕچھِو تہِ حظ اَتھ یُس یہِ وَرنو نالہٕ چھُ اَتھ چھُ 10 گام کۄل نیران اَتٮ۪تھ شاٹھ مُقام ژھایوَن نِش سُہ چھُ یِوان اَسہِ دارپوٗر تانۍ سُہ آب مگر چوٗنٛکہِ یِہٕنٛز ٲس خۄشک سٲلی اَمہِ قٕسمٕچ خۄشک سٲلی ٲس مطلب سُہ اوس لال پوٗر تانۍ آب واتان لال پوٗر دارپوٗر تانۍ آب واتان یۄس عیٖز شدیٖد خۄشک سٲلی ٲس کہِ دۄن ترٛٮ۪ن رٮ۪تَن یُس بٲرِش پیٚیہِ نہٕ کِہیٖنۍ یِم اَسہِ ییٚتٮ۪تھ رٮ۪وایتی سۄگٲمۍ سَر یِم مطلب غلام نبی مرحوٗم غلام نبی وانی سۄگامی صٲبَن بَنٲومٕژ پنٛنہِ وقتَس منٛز ٲس تِمَے سَر چھِ ییٚتہِ تِمَے چھُ گژھان رِچارٕج ییٚتہِ ییٚلہِ رین مطلب یہِ بٲرِش پٮ۪وان چھِ تِم سَر چھِ گژھان رِچارٕج اَسہِ ییٚتہِ حظ سُے آب چھِ زٔمیٖن خان گژھان مگر چوٗنٛکہِ یِہُس گٔے نہٕ تِم سَر رِچارٕج کِہیٖنۍ ییٚمہِ کہِ وجہ یہِ سون دانہِ فصل گوٚو یہِ گوٚو سورُے برباد تہٕ تباہ حظ یِہُس گوٚو مطلب بَڑٕ مُشکِلات واریاہ نۄقصان اگر محکمہ ایٚگرِکَلچَر ہیٚکہِ نا یِمَن دِتھ تِم ٹیوٗب وٮ۪ل ییٚمہِ سۭتۍ آب ہیٚکہِ یِمَن کھٔسِتھ محکمہ ایٚگرِکَلچَر چھُ پنٛنہِ طرفہٕ چھِ اَسہِ پنٛنہِ سانہِ کاوِش کوٗشِش آسان اَسہِ آیہِ اِنَسٹرٛکشَنٕز پَتہٕ کہِ اَکھ ڈی پی آر بَنٲیِو اَسہِ کوٚر جناب سٲرسٕے ایریاہَس کٔر سٔروے اَسہِ نِیَر فیوٗچَر آسہِ یِمَن سَرَن پٮ۪ٹھ گژھِ کٲم شروٗع بیٚیہِ یِم سایٹٕس دِژمٕژ چھِ اَسہِ تَتہِ چھِ اَسہِ ڈی بور وول پرٛپوز کٔرمٕتۍ تہٕ اَتھ سۭتۍ سۭتۍ چھُ ایٚگرِکَلچَر ڈِپاٹمٮ۪نٛٹ مطلب وزیٖر اعظم جناب نریندر مودی سُنٛد یُس پیغام چھُ کہِ 2020 تانۍ گژھِ فارمٲرٕس اِنکَم ڈَبٕل گژھٕنۍ تہٕ سٲنۍ کوٗشِش تہِ چھِ آسان سٲنۍ مَسیج تہِ چھِ آسان کہِ زٔمیٖندار یُس چھُ یہِ گژھِ پنٛنہِ فیٖلڈٕ منٛز زیادٕ کھۄتہٕ زیادٕ پرٛوڈَکشَن حٲصِل کَرُن تَتھ سِلسِلَس منٛز چھِ أسۍ زٔمیٖندار أپیٖل کَران کہِ یُس مطلب تۄہہِ وٕنکیٚنَس یہِ خریٖف فصل لوٗنو خۄدا را تُہۍ کٔرِو کٲم تُہۍ کٔرِو ڈَبٕل کرٛاپِنٛگ کٔرِو پَنُن زٔمیٖن مہٕ تھٲیِو بیکار کِہیٖنۍ اَتھ منٛز یہِ حظ یہِ اوٹٕس گاسہٕ بیول چھُ اَسہِ آمُت اویِل سیٖڈ کٔرِو تُہۍ اَتھ منٛز تُہۍ کٔرِو یِم مطلب ربی اَسہِ دالہٕ فصل چھِ تِم کٔرِو تُہۍ کاشتہٕ تاکہِ تُہۍ بَدلٲیِو تَمہِ سۭتۍ پَنٕنۍ معاشی حالت بَدلٲیِو تُہۍ تَمہِ سۭتۍ آنہٕ ژور یِنو تۄہہِ أسۍ روزو نہٕ ڈِپٮ۪نٛڈَنٛٹ مطلب بیٚکِس پٮ۪ٹھ کِہیٖنۍ أسۍ روزو خود کفیٖل أسۍ تہٕ جاوید صٲب مُختلِف ایٚگرِکَلچَر سِکیٖم چھےٚ محکمہ ایٚگرِکَلچَر چھُ زٔمیٖندارَن دِوان تِمَن سِکیٖمَن ہُنٛد فٲیدٕ چھا ییٚتِکۍ زٔمیٖندار تُلان بِلکُل جِناب یِم تہِ سِکیٖم اَسہِ سٮ۪نٹرٛل سپانسٲڈ سِکیٖم چھِ آسان یا سٹیٹ سٮ۪کٹَر سِکیٖم آسان چھِ اَسہِ چھُ مِنو اَن تِہُنٛد یہِ حظ یہِ عملاوان فیٖلڈَس منٛز مِنو اَن تِہُنٛد فٲیدٕ واتناوان بہٕ دِمہٕ تۄہہِ اَتھ منٛز مِثال چھُ اَسہِ چھُ سٮ۪نٹرٛل سپانسٲڈ سِکیٖم یُس پَرُس لانٛچ گٔے پی ایم کِسان پرٛدھان منتری کِسان سَمان نِدھی تَتھ منٛز چھُ حظ اَسہِ فارمَرَن یِم اَسہِ 2,000 رۄپیہِ تَران چھِ تَتھ منٛز چھِ أسۍ رَجِسٹرٛیشَنٕز کَران یِم تہِ مطلب اٮ۪لِجِبٕل فارمٲرٕس چھِ آسان یا کِسان کرٛیڈِٹ کارڈ سِکیٖم چھِ سُہ چھِ أسۍ آسان یا مِشیٖنٔری چھِ آسان سَبسِڈایز ریٹَس پٮ۪ٹھ چھِ آسان اَسہِ 50% سَبسِڈایز ریٹَس پٮ۪ٹھ آسان ڈِفرَنٛٹ ٹایپٕس آف مِشیٖنری چھِ آسان ٹِلَر چھُ آسان ویٖڈَر چھُ آسان آی پی سٮ۪ٹٕس چھُ آسان اِرِگیشَن یِم حظ سٕپرے موٹٲرٕس چھِ آسان یا باقٕے باقٕے مِشیٖنری آیٹَم اَسہِ چھُ آیتَن تِم تھاوان یوٗتاہ یوٗتاہ مطلب اَسہِ یہِ حظ کیٛاہ چھِ وَنان یِم تہِ سِکیٖمٕز چھِ أسۍ چھِ پنٛنٮ۪ن زٔمیٖندارَن تانۍ تِم واتناوان آز حال حالٕے کوٚر اَسہِ یہِ حظ یہِ مَشروٗم کوٚر اَسہِ ییٚتہِ اِنشاء اللہ کَرو اٮ۪ڈاپٹ کوٚر اَسہِ یہِ کَرو اِنٹرٛڈیوٗس أسۍ تہٕ یہِ چھُ مطلب اَتھ منٛز ییٚمہِ سۭتۍ مِلہِ اَسہِ ترغیٖب سٲنِس زٔمیٖندارَس کہِ اَمہِ سۭتۍ ہیٚکہِ پَنُن یہِ آنہٕ ژور زیٖنِتھ یُس سون یہِ مطلب اَن اَن اٮ۪مپٕلایڈ یُس اٮ۪جُکیٹٕڈ یوٗتھ آسان چھُ
یہِ اگر یَتھ سۭتۍ کَرِ مطلب اپیکلچر چھُ سون یا مَشروٗم چھُ سون اَمہِ سۭتۍ ہیٚکہِ کیٛاہ چھِ وَنان پَنٕنۍ حظ روزگار کَماونہٕ وۄنۍ چھِ کٲفی سبیٖل أمِس محکمہٕ ایٚگرِکَلچر. تہٕ جاوید صٲب ٲخرَس پٮ۪ٹھ کۄس اہم کَتھ کۄس میسیج چھُو تُہۍ ییٚمہِ سانہِ پرٛوگرام کہِ حوالہٕ زٔمیٖندارَن وَنٕنۍ یَتھ؟ میٛٲنۍ میسیج چھِ میٛانہِ وادی لولاب کٮ۪ن زی عزت زٔمیٖندار بھایَن یی کہِ یُس یہِ ربی سیٖزَن اَسہِ آو اَتھ منٛز یہِ مہٕ تھٲیِو تُہۍ بیکار کِہیٖنۍ، زٔمیٖن پَنُن مہٕ تھٲیِو بیکار کِہیٖنۍ، تُہۍ ؤیِو فصٕل اَتھ منٛز یہِ گاسہٕ بیول ؤیِو، مَٹر ؤیِو، یہِ مہٕ تھٲیِو بیکار زٔمیٖن کِہیٖنۍ. تہٕ اَسہِ چھُ سانٮ۪ن سٹورَن پٮ۪ٹھ چھِ سیٖڈ ایویلیبٕل، تُہۍ یِیِو اَسہِ نِش، بیٚیہِ اَسہِ سۭتۍ ٲسِو مَشاورت کَران، اَسہِ بُلٲیِو تُہۍ ییٚتٮ۪تھ اَسہِ سٲنۍ ضوٚرَتھ آسہِ آسان، اَسہِ ٲسِو بُلاوان تُہۍ، مٲہِرانہ مَشوَر آسہِ آسان، کینٛہہ تہِ آسہِ آسان، تُہۍ یِیِو اَسہِ نِش، أسۍ تہِ آسو یِوان تۄہہِ نِش، ڈِپاٹمٮ۪نٛٹ چھُ تُہٕنٛدِ خدمت خٲطرٕ، تۄہہِ سۭتۍ سۭتۍ تُہٕنٛدۍ معٲشی حالات مطلب مضبوٗط کَرنہٕ خٲطرٕ چھُ ڈِپاٹمٮ۪نٛٹ ہر ہمیشہِ سانہِ کاوِش تۄہہِ سۭتۍ سۭتۍ. شُکریہ جاوید صٲب. بہرحال دوستو، یِم ٲسۍ جاوید احمد وانی صٲب، یِم ایٚگرِکَلچَر آفِسَر چھِ ییٚتہِ زوٗن سۄگامَس منٛز وٕنکٮ۪س کٲم کَران، یِم ٲسۍ وَنان ٲسۍ زِ کَم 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 ایٚکٹِوِٹی چھِ سَپدان یَتھ زوٗن ایٚگرِکَلچَر سۄگامَس اَندَر، تہٕ اَمہِ اہم زانکٲری باپَتھ کَرو أسۍ یِہُنٛد شُکریہ تہٕ بیٚیہِ گژھو واپَس سٹیڈیوَس منٛز. کیٛاہ کَرٕ کِسان کال سینٹر مٲہرس نِش اوسُس زٔمیٖندٲری مُتعلِق صلح مشورٕ رَٹان صُبحن تہِ راتس تہِ. کِسان کال سینٹر چھُ صُبحچہِ 6 پٮ۪ٹھٕ رٲژ ہٕنٛزن 10 بجن تام یلہٕ روزان. آتھوارِ تہِ؟ اہن بی، ؤرۍیَس 365 دۄہ یلہٕ روزان. تہٕ فونٕچ ییٖژاہ بِلکُل بَرِ ہتے کِسان کال سینٹرٕچ خدمت چھےٚ مُفت. مگر ژٕ کیٛازِ چھَکھ یہِ سورُے کیٚنٛہہ پرٛژھان؟ مےٚ باسیٚو بدلے کیٛاہ تھام. کاشکار بھایی کٔرِن زٔمیٖندٲری مُتعلِق مسلن ہُنٛد پننہِ زبٲنۍ منٛز پھِلفور چار کرنہٕ خٲطرٕ درست بھارتس منٛز کُنہِ تہِ فون پٮ۪ٹھ قومی ہیلپ لاین نمبر 1800-1855 پٮ۪ٹھ رٲبطہٕ قٲیِم. کاشکارن ہُنٛد دوست، کِسان کال سینٹر. ناظرین، یِم تہِ أسۍ فصٕل یَتھ کٔشیٖرِ منٛز وۄپداوان چھِ یِمَن ہُنٛد بھرپوٗر پٲداوار حٲصِل کَرنہٕ خٲطرٕ چھِ أسۍ ییٚتہِ کھادَن ہُنٛد استعمال کَران. اَکھ گٔے کیٖمیٲیی کھادٕ، دوٚیِم گٔے گریلوٗ کھادٕ. مٲہِر چھِ وَنان کہِ کیٖمیٲیی کھادٕ پَزَن اَسہِ وارٕ وارٕ کَم کَرنہِ، اَمہِ برعکس پَزَن اَسہِ زیادٕ پَہَن گریلوٗ کھادٕ وَرتاوَس اَننہِ، تاکہِ یُس زَن یہِ زٔمیٖن چھِ اَمِچ صحت تہِ روزِ برقرار تہٕ فصٕل تہِ سَپدِ اَسہِ جان مٮ۪قدارَس منٛز حٲصِل. گریلوٗ کھادَن منٛز چھِ اَکھ اہم کھاد یَتھ زَن أسۍ بُمسِنۍ کھاد چھِ وَنان یا ؤرمہِ کَمپوسٹِنٛگ چھِ اَتھ وَنان. کوتاہ فٲیدٕ بخش چھُ ؤرمہِ کَمپوسٹِنٛگ تہٕ کِتھ پٲٹھۍ ہٮ۪کو أسۍ اَمہِ پٮ۪ٹھ آنہٕ ژور تہِ کَمٲوِتھ، اَتھ مُتعلِق چھِ مزیٖد زانکٲری دِوان ڈاکٹر خورشیٖد احمد، یِم زَن ساینٹِسٹ چھِ کے وی کے بڈگامَس منٛز. ؤلِو وٕچھو یِم کیٛاہ زانکٲری چھِ اَسہِ تانۍ واتناوان. کے وی کے ہرن بڈگامَس منٛز چھُ اَسہِ لو کاسٹ ؤرمہِ کَمپوسٹ ٹیکنالجی یوٗنِٹ قٲیِم کوٚرمُت. ییٚمیُک مُدا تہٕ مقصد یہِ چھُ زِ یِم تہِ زٔمیٖندار بٲے یَتھ أنٛدۍ پٔنٛدۍ گامَس منٛز چھِ روزان یا ڈِسٹِرٛکَس منٛز روزان، تِم یِن یور، تِم چھِ وٕچھان، تِم گژھن فیضاب یا ایویر گژھن ییٚمہِ ٹیکنالجی نِش. یہِ چھِ اَسہِ لو کاسٹ ؤرمہِ کَمپوسٹ ٹیکنالجی. گوٚو اَمیُک مطلب گوٚو یَتھ منٛز چھُ بِلکُل کَم پونٛسہٕ، کَم خرچہٕ لَگان یِمَن یہِ ٹیکنالجی بَناونہٕ خٲطرٕ. اَسہِ چھِ ڈِسٹِرٛک بڈگامَس منٛز ڈِفرَنٛٹ وِلیجَن ہِنٛدۍ، ڈِفرَنٛٹ گامَن ہِنٛدۍ فارمَر یور یِوان، زٔمیٖندار بٲے یور یِوان. تِمَن چھِ أسۍ دِوان گۄڈٕ اَتھ پٮ۪ٹھ ٹرٛینِنٛگ کِتھ پٲٹھۍ چھِ ساینٹِفِکلی طٔریٖقَس منٛز یہِ ؤرمہِ کَمپوسٹ ٹیکنالجی یوٗنِٹ بَناوُن. تَمہِ پَتہٕ چھِ یِہوٚے ٹیکنالجی تِم پنٛنِس فیٖلڈَس منٛز اٮ۪پلاے کَران، رٮ۪پلِکیٹ کَران. چوٗنٛکہِ اَسہِ چھِ پَتہ زِ پٲش چھِ نیران زٔمیٖندار بٲیِس گَرَن منٛز، واریاہ پٲش چھِ نیران، مگر اَکثَر چھِ وٕچھان أسۍ یہِ پٲش چھِ آسان یا تہِ چھِ آسان سَڑکَن پیٚٹھی پَتھَر، یا تہِ چھِ آسان یہِ زٔمیٖنَس منٛز پَتھَر. یوٗز کَرنہٕ خٲطرٕ چھِنہٕ کَران یِم کِہیٖنۍ. اَمہِ خٲطرٕ چھُ بٮ۪سٹ آپشَن چھِ اَمہِ خٲطرٕ أسۍ کَرو یِہوٚے کھاد کَرو أسۍ یوٗز ؤرمہِ کَمپوسٹَس منٛز. اَسہِ کیٛاہ چھِ اَمہِ خٲطرٕ کیٛاہ چھِ أسۍ کَران کٲم؟ أسۍ چھِ گۄڈنٮ۪تھ کَران کٲم، فارمَر چھِ وَنان أسۍ گۄڈنٮ۪تھ ژٕ کَر سا بَبا کٲم، ژٕ وٕچھ سا گۄڈنٮ۪تھ تَتھ جگہ. جگہ اِنتِخاب چھُ مَسٹ اَتھ. سۄ جاے چھِ اَسہِ اِنتِخابَس منٛز اَنٕنۍ یۄس ییٚتٮ۪تھ نہٕ اَسہِ آب جمع چھِ گژھان کِہیٖنۍ، ییٚتٮ۪تھ آبُک نِکاس ٹھیٖک طٔریٖقَس آسہِ. سۄ جاے گٔژھ آسٕنۍ بِلکُل کوٗل، شیڈی، یَتَتھ شُہُل یی. سۄ جاے چھِ گۄڈنٮ۪تھٕے کَرٕنۍ اَسہِ سِلٮ۪کٹ، یعنی جایَن اِنتِخاب چھُ مَسٹ اَتھ منٛز. تَمہِ پَتہٕ چھُ کَرٕنۍ اَسہِ کٲم، تَمہِ پَتہٕ چھُ وٕنۍ اَسہِ ڈایمٮ۪نشَن کَتھ سایزَس منٛز بَناوو یہِ پِٹ أسۍ. ساینٹِفِکٔلی چھُ آمُت رِکَمٮ۪نٛڈ کَرنہٕ أسۍ ہَسا بَناوو یہِ پِٹ 8 میٖٹر ہَسا بَناو، 8 فِٹ ہَسا بَناوو أسۍ یہِ لٮ۪نٛگتھَس منٛز، 8 فِٹ بَناوو لانٛگ، لمبٲیی تھاوو 8 فِٹ، 5 فیٖٹ تھاوو چوڑایی، 3 فیٖٹ تھاوو گہرایی، یعنی 8x5x3 چھُ اَتھ رِکَمنٛڈ ساینٹِفِکلی سایز، لٮ۪نٛگٕتھ، وِڈٕتھ تہٕ ہایٹ. یہِ چھُ اَتھ
بالکل سائز رِکمنڈ سائز ام پتہ کیا کرو اس کام ام سات یہ پیٹ بناو اس گونیت یہ کھانو اس بالکل 3 فٹ وسو اس بون کھانے خاطر تلم پورشن یوس چھ تات تراو اس بالکل کنی فل تراو اس روڈ فل تراو اس تلن باٹم پورشنس ام پتہ کرو اس میچنز لپائی سیمٹ چھن ضرورت کرن ام موجب کی ہن میچنز لپائی چھ کافی تہ کیا لپائی کیا چھ کران اس سائیڈس تہ تل کنیس تاکہ یم ورمز ات من چھ یم ہکن نہ اور یور چلت کی یم روزن بالکل اتھی ون ہیکہ ون ہیکن فارمر زپیٹ تہ بنائی ترپ مگر یہ ڈپینڈ کران کتیا جانور کمس گرس مز آسن اگر اخ یا ز جانور آسن تیل چھ اخ پٹ کافی ات پٹس من چھ واتان اس تقریباً ڈوڑ پٹ زو کوئنٹل پش تل اس کرو کام اس باٹم کرو اس بالکل لپائی تراو اس باٹمس مز ات پش یت پٹس ام پتہ کرو اس کام اس دانہ گاس چھ یہ تاو اس تل ایز بیڈنگ مٹیریل اس تاون تل کن بالکل باٹمس ام پتہ انو اس سڑی مز گو سڑی مت گو کت پٹ انو اس اگر اس تازہ گو نیران من گان وان من سہ ڈائریکٹ تراؤن یا تازہ گو ام موجود کھین تک تک چھان درجہ حرارت 6 ڈگری اس لیے تازہ گو بن تراؤن ات سہ کت پہ سٹاو تر خطر بناو الگ دوبان اخ یم سات گان من کڑو گو پش سہ دب دراو وہن دون تراو بالکل سڑت الگ پٹس مز وہی دہی پتہ کڑو سہ سہ پش تم پتہ پھرو اس یتھ پٹس مز تتان ٹمپریچر بنوت 10 ڈگری درجہ حرارت 10 ڈگری اتی فارمر اکھ غلطی کران تم کران کام گان مز اس تازہ گو کران تم سے تراؤن یتھ مز پتہ ونان یہ گو فیل فیل اوے گسان یہ ورم ام سی مران دزان یت 6 ڈگری ٹمپریچر اوے آسان ات الگ پیٹ بناؤن تو وہن دون پش تراؤن اس یتھ تازہ پش گھن تراؤن وہن دون پش تھو بالکل یاد یم سات یہ پش ات وہن دون پش تراو تک ونان ڈکمپوز فارم اینڈ میرو سہ کرو کرو کام تراو بالکل اس پٹس مز ام پتہ کچن ویسٹ آپ تہو آسان گرس مز کچن ویسٹ ہاک ہاک ٹھوٹ گازر ٹھوٹ سہ اس مز ات سیت ملا ات پش سیت مگر ات تھو بیا خیال سکر چھ تراو سیت کھین تاز ورم مران ام سکر سیت یعنی ٹماٹر زام دود استن اڑجی استن تم چھ مز تراو لیمب استن تم چھ تراو سکر چھ بالکل خراب اس ورمز تم سی تم مران اس لیے ام سات یہ اگریکلچر ویسٹ تراو اس ات پش سیت یہ بالکل ملا اصل پا اگر اس 3 فٹ گہرائی تھو اس 3 فٹن تام چھ کر چل ات کھین اس ڈائن فٹن تام یہ بھرن تاز اگر اس 3 فٹن تام کرو ات چل گسان ام سی ورمز ایریشن چھ روزان تم ہوا نکاسی روزان تم کھین ام پتہ کرو اس کم ڈائن فٹن تام کرو بالکل اس کمپلیٹ ام پتہ دمو اس ٹرننگ ات ٹرننگ کر بالکل آرام سان دہی ترے لٹہ ات اریگیشن سپرنگ اریگیشن کر چھرکاؤ کر ام سات اس ڈائن فٹن تام پور کور ات بیا خیال تاؤن ات کن پھل نبر کڑنی روڈ پھل نبر کڑنی شیش پھل گھن ات جمع یہ گوس بالکل پلین گھن یہ پٹ یہ تھی ونکس وچان یہ بالکل پلین اتھے پہ گھس روزن یہ بالکل پلین یہ پٹ ام پتہ کرو ام پتہ کرو ات چھرکاؤ رسینا رسینا بیے ام پتہ انو ورمز ورمز کم چھن تک ونان تر سپیشیز ناو اوسینا فوٹیڈا یہ یورپین سپیشیز یم عام بم چھ لگان ات کہین تس مز کیا خصوصیت سو کران پنژہ پہ شیٹن دون تام سڑان یہ بالکل یہ پش یہ بناوان ورم کمپوسٹ شیٹن دہ ات من یہ خصوصی اسینا فٹیڈس مز سو تک ونان ریڈ ورم سو وزل تم سنگتھ کیا سو تقریباً 6 سینٹی میٹر لانگ 6 سینٹی میٹر بیس تمس باڈی ویٹ اوڑ گرام اوڑ گرام تمس باڈی ویٹ بیس 6 سینٹی میٹر لانگ یم سات اس ڈائی فٹ تام فٹ بھرو پشن ہند ام پتہ کرو یم کرو رلیز یم تروک اس پٹس مز ہر کن تھی تمہن چھ ونان سرفیس فیڈر دان تم کر ہر پہ وسان تم پانے کر تم بن تم کر ڈکمپوز آرام سان ام پتہ انو اس اک ٹھیلا اک سہ ٹھیل ان گد آن تاز ات گھس روزن ایر گھس روزن بالکل ٹھیک ان گھس ایریشن تہ روزن سہ کرو سہ ٹھیل تراو اس پیٹ ام پتہ کرو ڈیلی بیس پہ صبح شام کرو اس سپرنگ اریگیشن فلڈ کرن ات کی چھرکاؤ کر آرام سان چھرکاؤ کر صبح شام تاز امیک موئسچر گھس روزن تقریباً 50% موئسچر 50% مطلب کیا گو اگر اس پش تلو اتس مز یہ گھس گھن سکیزس یم نبر گھس چیر دھ یپر گھس نیر چیر دت امی مطلب یہ سا موئسچر ہسا ٹھیک اگر ہوک رود ہکس مز کر کھین ات گھس روزن بالکل موئسچر 60% تو ہوش نکاس تہ گھس روزن بالکل ٹھیک اس لیے ڈیلی بیسس پہ کر اریگیٹ ام پتہ کرو یہ کران پن کر آرام سان شیٹن دہن ڈکمپوز کر ام پتہ چھ ٹرن ورن ات کر ضرورت کہین اڑ کر ام پتہ ٹرن کر بیل سیت ام سی یم چھ مران بم سن اس ٹرن ضرورت کرن اس ہکو ترہن ترہن دہن مز کرو اکہ لٹہ ٹرن مگر وار وار زیادہ ٹرن چھن کرن ٹرننگ کرن کہین ام پتہ کرو یہ سا یہ یم سات شیٹ دہ پتہ یمو اس وچھن ات یہ اس بنیمت بالکل کرون لپٹن چائے اس بنیمت ام پتہ کورن اس آب سٹاپ ام پتہ چھن آب واب دین اس کہین دہن دہن چھن تامت آب کہین امی مطلب گو یمن مکلیو ون غذا یمن مکلیو موش یم بنیو ہوک یم سات یمن غذا مکلان چھ یم چھ کھسان ہور ہور
کھسان ہور ہور ون کم بم سن نبر کڑنے ات طریقہ نبر کڑنے خطرے بم سن کیا اچھا کم اس پٹس مجھ پوش ات بنا لکچ لکچ بال بنانے اس ہُتھ پٹ پوشس بال بھرنے پہ کن تھوان بال بنائت مکلو نا پن غذا کھسان ہور ات بال لاران یم سات بال لارا یہ سب بال کرو تم ترو بیس پٹس مز یہ آنا بیاکھ پٹ تیار اس یہ پھروس بیس پٹس گو اخ طریق ہارویسٹ کرنے خطر ارتھ ورمز بیاکھ طریق یہ پوش تلو برم کمپ یہ کرو سیو یہ چھانو تم سی نیران بمنی الگ بم سن الگ تم بروق اس بیس پٹ تیار پٹ آس ون کرنے سات تیار گو یہ ہکن اوپن سن ڈرائس مجھے ہکن اس بچھو پالتھین سیٹ اخ تل کن یہ تلو آرام سان پوش تل بم سن نبر تم سارے ون پوائے کی ون ہوں بیلس یوز کرم ہکو ہکن ورم کمپوسٹ ات پٹ اکس دون دون تھاوے بالکل ہکنائت ہکنائت پتہ تر فیلڈس ادر تراؤن تم سی گا ڈزیز وتان اگر ادر تراو ام سات تراوان فیلڈس مجھ ام سات کیا پیداوار مجھ ہریر گا پیداوار ہریر گا ڈوزیج کیا ون ات ہو یہ ترت پانچ پہ شیٹ ٹن فیلڈ کراپس مجھ پر ہیکٹر یعنی وہن کنال تراو پانچ ٹن یعنی دانس تراو میزس تراو اگر اس کلس آ تراؤن ترے پہ ٹور یا پانچ کلو تراو اکس کلس مجھ اگر گملن آ تراؤن تیل تراو زہت گرام یا تہت گرام گو اگر زمیندار بھائی یمن کتھن پہ عمل کرن انشاء اللہ امید پیداوار مجھ گھر ہریر کراپ گھر امپرو کوالٹی گھر امپرو سوائل ہیلتھ گھر ٹھیک اگر یہ کتھن پہ سان اصل عمل کر ناظرین اچھا امید کہ تہوی آپ سون ازک پروگرام پسند آمت یت پروگرامس متعلق اگر تھی پن را یا مشور اسی یسان اس تان واتن تو ہیکو یم بذری ای میل اس تان واتن سن ای میل پتہ چھ ddksrinagar@yahoo.com باقی ای میل پتہ چھ ddksrinagar@gmail.com دوستو اسیت ووت سان ازکی پروگرامک وقت اند انشاء اللہ تعالی کرو آئند تہوی سی ملاقات توتام دیو اجازت السلام علیکم